زوٗن دِمنَے بَلاے خاب چھکھے، سۄرمہٕ چشمن ژٕ دستیاب چھکھے۔ زوٗن دِمنَے۔ لیکھتَس 5، 3 9 15، لیکھُس 20۔ ہتا یار پرٛژھنَس کُس ضربہِ گوس 20۔ خٲر، یَتھ حِسابَس یہِ پرٛاہ۔ بیٚیہِ ہسا چھُ تام کینٛہہ وٕچھُن دِل بالایا۔ گۄڈٕ چھےٚ چنلہٕ تہِ خاص گٔمژٕ ایس کریٖمَن ہِنٛدۍ پٲٹھۍ۔ یِمو کٔرۍ میادٕ خراب، یِمو چنلو تہِ۔ کانٛہہ چنلا چھُنہٕ۔ اوہو، السلام علیکم۔ اوہو، وعلیکم السلام۔ گوٚبرا، ٹھیٖک چھُکھا؟ اوہو، فایٹر کیٛاہ وٕچھان؟ ادا یارٕ، کیٛاہ وٕچھِ؟ چنلہٕ صرف یِمن توٗتک، توٗتک، توٗت یا یِم آے وٲہی تبٲہی۔ بیٚیہِ رَٹان یِم گاڈٕ یِم پنجٲبۍ بایہِ۔ کانٛہہ کٲشُر چنلا؟ ہتا ہے، بہٕ ہا چھُس دَپان گوٚو کیٛاہ ژےٚ؟ ہے، اَہَن، یَتھ سانہِ کٔشیٖرِ منٛز ہے چنل اَکھ چھےٚ، نٔو چنل کھُلیمٕژ، ژےٚ چھے نا پَے؟ کِنہٕ ہُہ پرٛانہِ، تِم اَڑٕ پرٛانہِ؟ ہتا ہے، تِمن کُس مَزٕ روٗد وۄنۍ؟ نہ کِہیٖنۍ نہٕ۔ MIM Kashmiri films دیُت ژٕ۔ آے لگے بہٕ، یوٗٹیوٗب، کیٛاہ؟ MIM Kashmiri films. بس، اَتھ چھِ کشمیٖری بٲتھ وٲتھ چلان۔ A to Z چھُ۔ ڈرامہ؟ تو تمام وٕچھ تہٕ ژٕ۔ اچھا، کیٛاہ؟ M I M films. Films. او کیٛاہ درٛاوے، او کیٛاہ۔ پٮ۪ٹھَے کَنہِ چھُ منظور شاہ۔ واہ، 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 واہ۔ چھا؟ اچھا، گژھ مٲلِس ٲسۍ جانت۔ ہتا۔ وٕچھان چھُکھ۔ ہے، وٕچھ تو، اگر بہٕ بہٕ اکھ سیکنڈ۔ وَن۔ ییٚتہِ یِمو چنلہٕ درٛاے نا، یِمو وۄنۍ نیٚبرٕ پٮ۪ٹھ تِم پنجابۍ گٮ۪وَن وٲلۍ، تِم پنجابۍ بایہِ، تَتھ چھُنہٕ مَزٕ۔ کُنہِ بُدی ییٚتِکۍ تِم رایٹر، تِم لیکھان ٲسۍ بٲتھ، تِم ٲسۍ شٲعر کٲشِرۍ ہے، پٲٹھۍ۔ اَتھ منٛز چھِ سٲری شٲعرَن ہٕنٛدۍ۔ آ، آزاد مُشتاق اوس۔ پوٚز حظ چھُے۔ سُہ اوس لیکھان کرٛہن ماز اوس شیران۔ سیوٚدُے۔ چھا کِنہٕ نہ؟ سیوٚدُے۔ جناب آخوٗن صٲب اوس، سُہ اوس لیکھان، دِل جگر اوس، لطیف جان اوس، لیکھان اوس، پرنس مقبوٗل، اوہو، تٔمۍ چھِ تِم وَنوُن ہُرۍ لیکھمٕتۍ، دِل جگر چھُ شیران۔ بوزان چھُکھ۔ ہے، اَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ سِنگر، وٕچھِو، رشیٖد حٲفظ صٲب، منظور شاہ، صنم سجاد، اچھا۔ ساحل جان، واہ، واہ، واہ۔ پرٛٮ۪تھ کانٛہہ۔ نتہٕ اوسُکھ أتھۍ پٮ۪ٹھ وٕچھان۔ وٕچھ، وٕچھ شٲعر۔ او ہو ہو ہو، آزاد مُشتاق، واہ، واہ۔ اَتٮ۪تھ گٔے پَتہٕ چھُٹی اَمہِ پَتہٕ۔ اَمہِ پَتہٕ گٔے چھُٹی۔ اَتٮ۪تھ اَتہِ گٔے شاعرَن چھُٹی وۄنۍ۔ سیوٚدُے۔ آ سا، وارٕ واتہِ تھَنَس خۄدا۔ واہ، واہ۔ ہے، لُکَن تہِ وَن، لُکَن تہِ وَن۔ ڈرامہ یہِ گُلزار فایٹر، بُجَر کوتُر، وُجَر کوتُر۔ سورُے۔ ہے، تَمام ہا وٕچھ تھاو۔ آ سا، آ سا، وارٕ واتہِ تھَنَس۔ آ سا، آ سا، اللہ تعالیٰ تھٲینَے۔ کیٛاہ چھِ چینلہِ ناو؟ MIM Kashmiri films. آ، ہے لُکو، تِم پرٛانہِ چینلہِ دوٚپنَس، تِم گٔے توکُن، تہٕ أسۍ آے یوکُن۔ تُہۍ تہِ وٕچھزیو، نٔو چینل چھِ درٛامٕژ MIM، مان ژٕ کشمیٖری فِلمٕز، ہا؟ کشمیٖری فِلمٕز، کٲشِر پٲٹھۍ حظ کٲشِر فِلم۔ آے لگے بلاے۔ سٲری وٕچھزیو یِہوٚے چینل أزکہِ پٮ۪ٹھٕ۔